السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وائرل ویڈیو کلپ شو، یُس زَن آیہِ ہاسپٹل JVC پٮ۪ٹھ۔ یعنی دوستو، أکۍ ڈاکٹرن کیٛاہ کوٚر أکِس لۄکٹِس شُرِس سۭتۍ۔ أکِس اِنسانَس چھُ یہِ بوٗزِتھ لگان شاک، یعنی یِتھۍ ڈاکٹر تہِ چھا سٲنِس سماجَس منٛز۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویڈیو کلپ تہِ شو۔ اَمہِ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ خۄدایو، مےٚ کُس مُصیٖبت اوٚنُتھ میانہِ پاک پروردگار۔ السلام علیکم دوستو، تُہۍ وٕچھِو ییٚمِس بٲیِس سۭتۍ کُس اِنصاف آو کرنہٕ JVC ہاسپٹلس منٛز۔ دوستو، أمِس ٲس زنانَس ڈیلیوری گٔمٕژ تہٕ تٔمِس اوس زامُت لڑکہٕ۔ 6 دۄہ بعد چھِ أمِس دِوان موٚمُت بچہِ، مگر سُہ چھُ آسان کوٗر۔ دوستو، یہِ چھِ ونان، مےٚ ہسا اوس سُہ لڑکہٕ، مےٚ ہسا ٲس نہٕ سُہ کوٗر کِہیٖنۍ نہٕ۔ تُہۍ وٕچھِو ڈاکٹرو کیٛاہ چھُ أمِس سۭتۍ اِنصاف کوٚرمُت۔ دوستو، آز گوٚو یہِ أمِس بٲیِس سۭتۍ حٲدثہٕ تہٕ پگاہ گژھِ اَسہِ سۭتۍ۔ دوستو، یہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، یہِ گوٚژھ گورمٮ۪نٛٹَس تہِ واتُن تہٕ تِم گژھن وٕچھِنۍ ییٚتِکۍ ڈاکٹر کیٛاہ چھِ کران۔ مےٚ چھِ اُمید تُہۍ کٔرِو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ وائرل۔ یا ڈاکٹرس ہا ونیم کمرٕ ترٛےٚ چھِ، دپ دِمے کٕنِتھ کِنہٕ کمرٕ ترٛےٚ چھِ۔ موٚزوٗرۍ کرٕ بہٕ، بناو أمِس نیٚچوِس۔ دپ گٔیی ژےٚ اگر 4 لچھ رٔٹتس، یوٗتاہ یی سُہ گوٚے ژےٚ بکوَٹ تہِ کَنہٕ مےٚ دِتھ۔ وۄنۍ چھِ سانہِ طرفہٕ کشمیٖر پُلیٖسَس یِہوٚے گُزٲرِش، مہربٲنی کٔرِتھ اَتھ پٮ۪ٹھ گژھِ انویسٹیگیشن اَصٕل پٲٹھۍ گژھٕنۍ، چوٗنٛکہِ تۄہہِ آسیو پتہ کانٛہہ تہِ کرائم گژھِ، کشمیٖر پُلیٖس چھِ تَتھ جلدی کران سالو۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔